السلام علیکم پیارے بچوں، کلاس تھرڈ، سبجیکٹ میتھمیٹکس، ٹاپک چھِ اَسہِ رایٹِنٛگ ایٚکسپینڈِڈ فارم. اَسہِ چھِ کیٚنٛہہ نمبر دِتھ، تِم چھِ اَسہِ ایٚکسپینڈِڈ فارمہِ منٛز لیکھٕنۍ. گۄڈنیُک پاٹ یُس یَتھ منٛز چھِ، اَتھ منٛز چھِ اَسہِ نمبر دِتھ 450. أسۍ وٕچھو اَتھ وَنٕز پٕلیس پٮ۪ٹھ کیٛاہ چھِ اَتھ وَنٕز، ٹٮ۪نٕز، ہَنڈرَڈٕز، یعنی کہِ ہَنڈرَڈٕز. اَتھ منٛز چھِ 400 پٕلَس 50 پٕلَس 0 ہیٚکِو تُہۍ تہِ لیکھِتھ، ہیٚکہِ ضروٗری چھِنہٕ لیکھُن تہِ کیٚنٛہہ، مگر ییٚلہِ اَسہِ ایڈِشَن اَتھ کَرو سُہ گژھِ یُن یَتھ برابر. اَمہِ پَتہٕ چھِ 412، 400 پٕلَس 10 پٕلَس 2، 400 چھِ پٕلَس 10 چھِ پٕلَس 2، 400 وَنٕز ٹٮ۪نٕز ہَنڈرَڈ چہِ جایہِ چھِ اَتھ، ہَنڈرَڈ چہِ جایہِ چھِ اَتھ 4، یعنی کہِ 400 پٕلَس 10 پٕلَس 2، ٹٮ۪نزٕز جایہِ چھِ 10 اَتھ، تہٕ پَتہٕ چھِ پٕلَس 2، یہِ گوٚو 400. یہِ گٔے ییٚمِچ ایٚکسپینڈِڈ فارم. یِتھَے کٔنۍ چھِ 350، 350 چھِ ایٚکسپینڈِڈ فارم. یہِ 3 وَنٕز ٹٮ۪نٕز ہَنڈرَڈ، 300 پٕلَس 50 پٕلَس 0. یِتھَے پٲٹھۍ 699، 6 وَنٕز ٹٮ۪نٕز ہَنڈرَڈٕز، یعنی کہِ 600 پٕلَس 90 پٕلَس 9. یہِ گٔے ییٚمِچ ایٚکسپینڈِڈ فارم. یُتھُے أسۍ ییٚمہِ یَتھ ایٚکسپینڈِڈ فارمہِ پٮ۪ٹھ سَم ٹوٹَل کَرو سُہ گژھِ یُن یَتھ برابر. یِتھَے پٲٹھۍ چھِ 400، یَتھ ہَنڈرَڈ چہِ پٕلیس پٮ۪ٹھ چھِ 400 لیکھو أسۍ، ٹٮ۪نزٕچ پٕلیس پٮ۪ٹھ چھِ 90 اَتھ لیکھِتھ پٕلَس 990 پٕلَس گوٚوُس وَنٕز جایہِ پٮ۪ٹھ 5، یہِ گوٚو 495. یِتھَے کٔنۍ چھِ لیکھِتھ 500، 500 وَنٕز ٹٮ۪نٕز ہَنڈرَڈٕز، 500 پٕلَس 90 پٕلَس 4 اِٹ اِز اِکوَل ٹُو 722 چھِ لیکھِتھ، 700 پٕلَس 20 پٕلَس 2. یَتھ منٛز چھِ اَسہِ سَمجھِنۍ وَنٕز ٹٮ۪نٕز ہَنڈرَڈٕز. یُتھُے أسۍ فارم چھِ کَڑان یَتھ وَنٕز ٹٮ۪نٕز ہَنڈرَڈ، ہَنڈرَڈ چہِ جایہِ کیٛاہ چھِ، وَنزٕچ جایہِ کیٛاہ چھِ، ٹٮ۪نزٕچ جایہِ کیٛاہ چھِ، ہَنڈرَڈ چھِ، پَتہٕ چھِ یہِ ایٚکسپینڈِڈ فارم لیکھٕنۍ. یِتھَے کٔنۍ ہیٚکِو تُہۍ، اگر تُہۍ پانہٕ تہِ یژھِو ہوم ٹاسک کَرُن، یِم پاٹ ہیٚکِو تُہۍ، یِمَن پاٹَن ہیٚکِو تُہۍ پانَے ٹرٛاے کٔرِتھ. گَرِ کٔرِتھ. آز گوٚو یوٗتاہ کٲفی.